ٹیوب ویل آپ دیکھ رہے ہیں، اس کو جلانے سے آگ ظاہر ہوتی ہے۔ ناظرین، یہ ویڈیو گنڈ جہانگیر بانڈی پورہ کا ہے۔ کیٛاہ أسۍ ہٮ۪کوا اَمہِ گیس کہِ ذٔریعہٕ کانٛہہ چیٖز تیار کٔرِتھ؟ تِکیٛازِ یہِ آو تَمے حِساب تۄہہِ تانٮ۪تھ پیش کرنہٕ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ ناظریٖن محترم، تُہٕنٛدۍ پٲٹھۍ آز سوشل میٖڈیا چلاوان چلاوان پیٚیہِ مےٚ نظر أکہِ یَتھ ویٖڈیوَس پٮ۪ٹھ، یَتھ منٛز یہِ چھُ یِوان ہاونہٕ زِ گنڈ جہانگیٖر بنڈپورِ ہسا لوٚگ آبَس زوٚنٛگ۔ تہٕ مُختٔلِف یِم ویٖڈیو تۄہہِ تانٮ۪تھ واتناوان چھِ، تِم چھِ پنٕنۍ پنٕنۍ راے دِوان، پننہِ طریٖقہٕ یہِ وٮ۪ژھناونٕچ کوٗشِش کران۔ اما پوٚز اَسہِ دوٚپ زِ ہواہَس گیٚجہِ کرنہٕ کھۄتہٕ چھُ بہتر زِ أسۍ گژھو اَمے علمہٕ کِس مٲہِرَس نِش تہٕ زانو، یہِ آبَس نار لگان چھُ تہٕ لگان کیٛازِ چھُس، تہٕ ونٛدسٕے منٛز کیٛازِ، رٮ۪تہٕ کالہِ کیٛازِ نہٕ أسۍ یِم خبرٕ وٕچھان۔ تہٕ یِہوٚے زاننہٕ باپتھ وٲتۍ أسۍ کشمیٖر یونیورسٹی علومِ ارضیات کِس یَتھ ڈپارٹمنٹَس منٛز۔ تہٕ یہِ ویٖڈیو تۄہہِ تام واتناونُک کیٛاہ مقصد چھُ، تہِ وَنو أسۍ تۄہہِ ویٖڈیوَس منٛز ہنا برٛونٛہہ پہمتھ پٔکِتھ۔ مگر گۄڈٕ زانہو مٲہِرَسٕے نِش زِ یہِ آبَس ہے زوٚنٛگ لگان چھُ، لگان کیٛازِ چھُس؟ کٔشیٖر چھِ، ییٚتہِ چھِ واریاہ ویٹ لینڈٕس۔ یُس یہِ ایریا چھُ، یہِ تہِ چھُ ویٹ لینڈَس نزدیٖک، یُس تُہۍ وَنان چھِو، یہِ گنڈ جہانگیٖر نیر سُمبل، isn't it؟ اہن حظ، اہن حظ۔ تو یہِ تہِ چھُ اَکھ، مطلب، مارشی ایریا وَنو أسۍ۔ یہِ مِتھین وٕچھِو تُہۍ ہر کُنہِ جایہِ، ہر کُنہِ یَپٲرۍ تہِ وٕچھِو، نمبلہِ علاقہٕ چھُنہ کٲشِر پٲٹھۍ وَنان نمبلہِ علاقہٕ۔ اہن حظ۔ یَتھ نمبلہِ منٛز وٕچھِو تُہۍ ہر کُنہِ جایہِ، اگر تُہۍ وٕچھِو، تۄہہِ کُنہِ جایہِ سٹیگننٹ آب تہِ أکِس جایہِ رُکِتھ، تُہۍ وٕچھِو تَتھ چھِ کَلَر ہیوٗ تہِ۔ سُہ چھُ باسان، اَتھ چھُ یہِ تیٖل ہیوٗ گژھان۔ سو یہِ چھِ اَمِچ خصوٗصیت۔ بیٚیہِ گوٚو سُہ اَتھ، تُہۍ چھِو وَنان کانٛہہ کہِ یہِ ہسا ہٮ۪کو أسۍ کٔرِتھ ٹیپ تہٕ پَتہٕ ہٮ۪کو سپلاے کٔرِتھ۔ یہِ چھُنہٕ تیوٗت آسان کینٛہہ۔ وۄنۍ چھُ کُنہِ ساتہٕ گژھان یہِ نموٗدار، فار ایگزامپل، کیٛاہ چھُ گژھان خاص طور وَنٛدَس منٛز۔ رٮ۪تہٕ کالَس منٛز چھِ آسان آبہٕ لیول یۄس چھِ آسان بۄنہٕ، سۄ چھِ آسان واریاہ ہیوٚر۔ اگر یہِ کُنہِ جایہِ پھٔسِتھ چھُ آسان، یہِ چھُنہٕ گوٚمُت، مطلب، یہِ چھُنہٕ آسان نٮ۪بر درٛامُت زٔمیٖنہِ منٛز کینٛہہ، یہِ چھُ آسان گوٚمُت تَتہِ ٹرٛیپ۔ یہِ ٹرٛیپ ییٚلہِ گوٚو، اس لیے چھُنہٕ تَمہِ ساتہٕ نیران یہِ ایٚگزِٹ کران کینٛہہ۔ مگر اَتھ کیٛاہ دٔلیٖل چھِ گژھان، ییٚلہِ وۄنۍ آبہٕ لیول ؤژھ وَنٛدَس منٛز بۄن، آبہٕ لیول ؤژھ بۄن، ہۄتھ کیٛاہ میلیو موقعہٕ؟ نٮ۪بر نیرنُک۔ سُہ چھُ کُنہِ جایہِ وٮ۪ل چھُ آسان تَتہِ نزدیٖک کانٛہہ، یا بدل کانٛہہ سپرِنٛگ آسہِ، کینٛہہ چیٖز آسہِ، ییٚتہِ زَن سُہ نیرِ۔ اگر تَتہِ نار دِمو، اَتھ چھِ اَتھ راستہٕ اَکھ، وَتھ اَکھ میلان، ییٚمہِ سۭتۍ اَتھ نار لَگہِ۔ سُہ، یہِ چھُنہٕ، اَمہِ سۭتۍ چھُنہٕ، اَکھ چیٖز وَنو بہٕ، اَمہِ سۭتۍ چھُنہٕ آب تہِ کنٹیمنیٹ گژھان کینٛہہ۔ اَتھ چھُ اَکھ خصوٗصیت کہِ یہِ چھُ گیس۔ اگر أسۍ گَرِ، مطلب، اَمہِ موٗجوٗب آب اوٚن، گَرِ تھوٚو، یہِ گوٚو نٮ۪بر، آب گوٚو نٮ۪بر تہٕ یہِ گیس گوٚو نٮ۪بر تہٕ آب روٗد پٔتۍ کِنۍ، یہِ چھُنہٕ ڈِزالوٕڈ چھُنہٕ یہِ آسان ٹایپ کینٛہہ۔ اَمہِ سۭتۍ چھُنہٕ میجر کانٛہہ اِشوٗ ہیٚلتھَس پٮ۪ٹھ گژھِ نہٕ اَمہِ چیٖزٕ، خٲلی اَمہِ چیٖزٕ۔ تہٕ 60s and 70sن منٛز آو ONGC یا جیولجِکل سروے آف انڈیا، تِم آیہِ یی وٕچھنہِ، تِمو وٕچھ یہِ واریاہَن جایَن نیران۔ اگر تۄہہِ پیٚو یِتھَے پٲٹھۍ تۄہہِ وَنو بہٕ اَتھ ڈَلَس نزدیٖک، یِم آیہِ اَسہِ محلہٕ وٲلۍ، تہٕ أسۍ حظ چھِ بۄنہٕ تَتہِ آمُت، تَتھ حظ چھُ نار لَگان۔ تٔتھۍ وَنٛدَس منٛز آیہِ تِم تہِ۔ اہن حظ۔ سو وۄنۍ ییٚلہِ أسۍ تور گٔے، تَتہِ تہِ ووٚن پَتہٕ مےٚ تِمَن تٔمِس، ییٚلہِ تُہۍ اَتھ ترٛٲیِو کینٛہہ، اَتھ کینٛہہ زُدا وُدا کٔرِو، ترٛٲیِو یَلہٕ، تہٕ وِدِن اے فیو ڈیز یہِ گژھِ پانَے ختم۔ تہٕ اَتھ چھَنہٕ پریشان گژھنٕچ ضروٗرت کینٛہہ۔ تہٕ یہِ بہٕ وَنان اوسُس کہِ ONGC یا جیولجِکل سروے آف انڈیا، تِم آیہِ یور، تِمَن باسیو، تِمَن دۄہَن تہِ اوس یِتھَے پٲٹھۍ، بہٕ واریاہ کوٚر یہِ کہِ ییٚتہِ ہسا چھُ واریاہ ایٚکسپلایٹیبل یہِ میٖتھین گیس، تہٕ یہِ ہسا ہیٚکہِ بٔچھِتھ بَڑٕ فٲیدٕ۔ تہٕ مگر ییٚلہِ تِمو پوٗرٕ سٔروے کٔر تہٕ تِمن باسیو کہِ نہ سا، یہِ ہٮ۪کو نہٕ کٔرِتھ، تیوٗت چھُنہٕ یہِ کینٛہہ کہِ یُس زَن یہِ کٔڑِتھ ہٮ۪کو کہِ پَتہٕ ہٮ۪کو سپلاے کٔرِتھ کٲنٛسہِ۔ جیلانی صٲب، أکیٛاہ اَتھ چھِنہٕ حظ، أکیٛاہ اَتھ آبَس أکیٛاہ سکریٖنَس پٮ۪ٹھ ہٮ۪کو أسۍ وٕچھِتھ، اَتھ چھِ ٹھِنڈٮ۪ل کھَسان، یہِ کیٛاہ چھُ؟ سُے چھُنہ، یہِ چھُنہ گیس۔ اہن حظ۔ یہِ چھُ ببل کھسان۔ گیس چھُ بَنان ببل، گوٚو ایٚگزِٹ۔ سُہ کِتھ پٲٹھۍ گژھِ ایٚگزِٹ؟ اگر تُہۍ وٕچھِو کینٛژھن ناگن تہِ ییٚتہِ۔ اہن حظ۔ کینٛہہ ناگ یِم زَن گرم ناگ چھِ، یِمن أسۍ وَنان چھِ تتا پانی چھِ وَنان أسۍ۔ اہن حظ۔ وَنان تِم، فار ایگزامپل، اَسہِ چھُ ساوُتھَس منٛز کینٛہہ اَکھ زٕ۔ تَتہِ اگر تُہۍ گٔژھِو، تُہۍ بِہِو تَتہِ، تَتہِ چھُ مُشُک تہِ یِوان دوٗرِ۔ تہٕ بیٚیہِ چھِ کھسان یِمے ٹِپ، زَن گژھان غٲب۔ ببل غٲب۔ بوٗزِو حظ تۄہہِ زِ مٲہِرَن ہُنٛد کیٛاہ چھُ وَنُن۔ جیلانی صٲبَن وٮ۪ژھنوو یہِ بَڑٕ آسان لفظن منٛز زِ دٔلیٖل کیٛاہ چھےٚ۔ تہٕ یہِ ویٖڈیو تۄہہِ تام واتناونُک اوس یہِ مقصد زِ أسۍ کٲشِرۍ بناوہو اجتمٲعی معاملہٕ یہِ زِ کانٛہہ خبر سوشل میٖڈیاہَس پٮ۪ٹھ ترٛاونہٕ برٛونٛہہ آسہو ریسرچ کران، تَتھ پتہٕ تحقیٖق کران زِ آیا یہِ کَتھ کیٛاہ چھےٚ۔ تِکیٛازِ حظ ییٚمہِ ساتَن أسۍ سنسنی طور کانٛہہ تہِ چیٖز پیش چھِ کران، تَمہِ ساتَن چھُ دٮ۪ماغ اَسہِ تَمے حِسابہٕ کٲم کران۔ وۄمید زِ تۄہہِ آسہِ أزیُک یہِ ویٖڈیو پسنٛد آمُت۔ یہِ زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ تہٕ تَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز گوٚو بس یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔